بہٕ نیرے وۄنۍ تیٚلہِ گرٕ۔ کوٚت، ژٕ کوٚت گژھکھ؟ السلام علیکم دُکاندار۔ وعلیکم السلام۔ دَپان چھِ ٹوٹھ ژۄچہِ دِ ژور۔ ژۄچہِ دِمہٕ بہٕ، مےٚ کیٛاہ دِیِو پَتہٕ یہِ زٔمیٖن؟ یا اَتھ شٲعر تہِ ٲسۍ برٛونٛہِم شٲعر۔ تِمن سۭتۍ چھُ۔ پاگل کوٚرُس بہٕ۔ اَتہِ نَسا میون شاٹٕے۔ نیٚچوِس میٲنِس چھُنن گوٚمُت ساروی کھۄتہٕ زیادٕ لَو کٔمِس تانۍ سۭتۍ اوسُس ترٛٹھ۔ سٲری کران عام تہٕ گام ییٚتہِ لَو۔ یِم چھِ اَنان فونن پٮ۪ٹھ، مگر آز اَنہٕ بہٕ نیٚچوِس گرَے۔ مےٚ دِژ کیمرَس کُن نظر، کٔرِس کَتھ۔ تیز اوس، تیز اوس سُہ قہر گوٚمُت۔ یا پاگل آسان۔ آپ اس کا 200؟ ہاں۔ گوٚو۔ بغٲر ٹایم نہ کینٛہہ، 14۔ گوٚبریا، ژٕ تہِ گۄڈٕنیتھ چھُنہٕ یتھ چلان تہِ کِہیٖنۍ۔ تہٕ اوس ترٛٹھ یتھ، بہٕ پکناوُن پایدٔلۍ، پایدٔلۍ پکناوُن بہٕ پایدٔلۍ۔ نہ، گۄڈٕنیتھ گژھِ مےٚ بیٹ دِنۍ گژھِ مےٚ۔ یہِ چھا گوٚبرا؟ تو وٕچھ مےٚ۔ ییٚتہِ نَے چھُنہٕ بَنان پَتھر تہِ بِہُن۔ یَلَے۔ ژےٚ کیٛاہ دٔلیٖلہ چھے؟ تہٕ وۄنۍ یہِ چھِ یہِ کران۔ ژےٚ کیٛاہ دٔلیٖلہ؟ ژےٚ چھےٚ پَے کٔمۍ نی؟ دَپان چھِ پاپہٕ دِیِو دِ۔ یا اَتھ۔ دَپان چھِ پاپہٕ دِیِو دِ۔ ژٕ گوٚو۔